امین علیہ السلامس دِمو ودان ودان صدا، پٔتمہِ لٹہِ دِنہٕ صدا دِموس۔ سُہ فیض کزا۔ علیہ السلام، علیہ السلام۔ سُہ فیض کزا حل مشکلا، سُہ فیض کزا حل مشکلا۔ علیہ السلام، علیہ السلام۔ دپس نبی انما هل اتیٰ، دپس نبی انما هل اتیٰ، هل اتیٰ ژےٚ کیٛاہ۔ دپان محبوب اوٚت کوٚت واتہِ راے، اوٚت واتہِ راے۔ عقلہِ رساے چھنا رسایے، عقلہِ رساے چھنا وۄنۍ ییٚمہِ ساتہٕ امیر المومنین علیہ السلام سٕنٛدۍ شجاعت وٕچھِ، امیر المومنین سٕنٛدۍ وٕچھِ، أکِس اِنسان سُنٛد عقل چھُ حٲران گژھان۔ دپان محبوب، اعجاز وٕچھ تہٕ دوٚپہس، اعجاز وٕچھ۔ سندو کینٛژھا۔ وۄنۍ ساتن اعجاز وٕچھِتھ مولا سٕنٛدۍ کینٛژھو بندو دوٚپ، امیر المومنین علیہ السلام چھُ نعوذ باللہ فنا، تٔمۍ چھُ اکھ صلوات۔ بس أسۍ تہِ منٛگوس دُعا، کیٛاہ ووٚنُس؟ دَپُس آگ سانیو مرنہٕ وِزِ ٲسۍتن، مرنہٕ وِزِ۔ کانٛہہ وِلایت۔ حضرت زہرا دۄہس ودنہٕ، نہ دیُتہس راتس ودنہٕ۔ پتہٕ ٲس حضرت زہرا اتھ کُلِس نِش گژھان۔ یانہِ ظٲلمن گٔے خبر سکوٗن تہِ آو پار پار کرنہٕ۔ اما دوستو رفیقو، کۭتیاہ مصیبت گٔے حضرت زہراہس بابس پتہٕ۔ آے فاطمہ زہرا سٕنٛدِ دۄکھٕ لدٕ۔ سۄ فاطمہ زہرا، سۄ فاطمہ زہرا۔ حضرت زہراہس، بابا، بابا، سُہ دروازٕ تہِ آو زالنہٕ، ییٚمہِ سۭتۍ شاہ محسن گوٚو شہیٖد۔ اما میانہِ بابہٕ، میانہِ بابہٕ، اکھ ظُلُم بوز تہٕ بیٚیہِ۔ یا کُس ظُلُم بابا؟ حضرت زہرا بابا۔